تۄہہِ دِتۍ یِم تہِ دِتۍ وٕنۍ کٕم پونٛسہٕ یِم پٔتمہِ لَٹہِ نِیو یِم چھِ بیکار جمعت گرِ وۄنۍ دِکھ نہ تیٚلہِ بوزُم دِکھ نہ پٔکِو پٔتِم تہِ دِیِو أسۍ کیاہ کَرنہِ آیہِ تیٚلہِ أمِس بوٗل خیال بہٕ پَژٕ نہٕ گٔنی ژَپلَس پَتہٕ پَژھِ نہ مےٚ کٕہٕنۍ تُل ژٕ أمِس چھُ گُمنڈ نہ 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 ییٚتہِ چھِ تُہۍ دِیِو پٔتِم پونٛسہٕ تانۍ پٔتِم تہِ دِتوٕ کِہینۍ وٕنۍ مےٚ نیبر پَکہِ رُہی تُہۍ کیازِ دُکانَس کھسان ییٚلہِ نہٕ تۄہہِ پونٛسہٕ چھُو آسان کَتہِ چھِ کَتہِ پھُل چھِ کَتہِ اکھ سیکنڈ ؤلِو تُہۍ یوٗر اَسلام علیکُم جاوید صٲب ٹھیٖکھٕے اَسلام علیکُم جاوید صٲب ٹھیٖکھٕے چھُکھا نہ زوم پَہَم کَتھ کَتھ آسا عیٖد چھِ کَرَکھ نہ مہربٲنی بہٕ ہسا کھژاوُس میک اَپ دُکانَس تَتہِ پیٚو ییٚمِس رانی میک اَپ پَرٕ یہِ چھُ نہ ڈیٚکہٕ بٔڑ أمِس چھُ ڈیٚکہٕ زٔمیٖن ترٛکَس وۄنۍ دِتہٕ سفید پریمَر ڈَبا تہٕ یہِ گوٚو ژےٚ پریمَر ڈَب سفید رانی کوٚرُم نے ٹھیٖک لَگی شہر کِنۍ وٕنکیٚن چھِ بیکٲری لُکھ پریشان دِ نظر یِم آسہِ نہٕ اَسہِ تَماش وٕچھان کاربار آسہِ ہا یِم چھِ چون شوٗب وٕچھان شِکَس لَدا بیٚیہِ یَپٲرۍ بایہِ ہاوے بایہِ ہاوے ژےٚ بہٕ نہ یِمے اور ترٛٲیِو سا جاے ہاے یِمو چھُ شُرُے ژھُنمُت ییٚتہِ ترٲیِتھ نہ سا کوٚت ووت وقت ہاں کۄنٛزٕ ٲسۍ پیٚوان بٔٹوٕ ٲسۍ پیٚوان دُکانن منٛز وۄنۍ چھِ شُرۍ تہِ ژھٕنان ترٲیِتھ یِم ییٖتیاہ چھِ یِم مَس عیٖز شاپِنٛگ کرنہٕ سۭتۍ خبر گٔے کوٚت وۄنۍ آ ییٚتہِ ٲسۍ زَن عیٖد ٲسۍ ہاو سٲنِس محلَس نے پَیی آسان ییٚتہِ ما عیٖد ٲسۍ لَگیو خۄدایو بیٖڈو نظر پَردیٖد کیاہ چھُ مےٚ شان بیکری یَس نِش دِ نظر سَبزار بوے پَنُن لَچھ ژوٚٹ ییٚتٮ۪ن ییٚتہِ نے پرٛزناونٕے کانٛہہ وعلیکُم سلام اَصٕل یہِ کیاہ چھُکھ بَران اَتھ اوسُس مےٚ دِ کریم رول نہ اَسہِ نے دِتکھٕے ییٚتہِ زَن عیٖد نوٚو تۄہہِ یوٗر تہِ پَتھ چَندَس لِپسٹری ییٚتہِ پونٛسہٕ بٲگراوان نہ أنِو وۄنۍ کیٚنٛہہ ییٚتہِ گرم کٔرِو چویِس أسۍ کیاہ کَرو پونٛسہٕ چھِ کۭژاہ ویرایٹی چھِ نہ وۄنۍ کیاہ وَلہ بہٕ تُلہٕ یہِ پَتھر تھاو تَلہٕ سا کیک زٕتووُہ بیٚیہِ یہِ ہسا یہِ ژۄچَس دہ پَنٛداہ کِلوٗ اگر اوٚڑُے کِلوٗ أنِکھ مگر پونٛسہٕ چھِ نہ ماز ماز اَنن نہ قۄربان مازَے أنِن اَتٮ۪ن گژھِ آسٕنۍ ژوٚٹ علاوٕ بیٚیہِ تھاو ژٕ چوچوٗ نٹ دہ کوکوٗنٹ دہ پَنٛداہ شیٚے ہَتھ رۄپیہِ بیٚیِس عیٖز پٮ۪ٹھ دِمو أسۍ دوس چھُ ییٚلہِ ژٕ وٕنکیٚس یِکھ بکار تیٚلہِ کَمہِ ساتہٕ دِس وۄنۍ ڈایٹ کَم کینٛژھا پٔکِو تُہۍ رُہی گرم گرم ٲے بہٕ چھَس دَپان أسۍ وٲتیا پٔزی گرٕ تُہۍ اورٕ ٲسوٕ کَم گرم تُہۍ کٔہر مگر تُہۍ کوتاہ تیز پَکان نو کیازِ یَکجٲہی ژایہِ اَندر وۄنۍ کیاہ أسۍ بیٚیہِ پَتھرٕے ہوت
شاپنگ تتہ پانس کن سجو پانس کن اس کیا کرو اس دتوا کی مے آئن ہو ٹھیلہ سہ تھوم نہ ہوتن مکلو تھی حساب برٹ تھو تھی عز خرچ دھت کی صبح کپ ٹھانڈو پہ عز خرچ تہ چکو دی یا دی گڈ مے دیو عز خرچ چند شبیر ولہ لگیو بہ خاندار سی ول مگر مے نی ترین فکری ڈیٹ ڈیٹ اس ما اس نک سی میٹھا چاہتی میک اپ وقت